پھِرِو وۄنۍ سورُے۔ لطفٕچ نظرا، بے نیازا کرتم بے۔ اَمے سۭتۍ خدایا۔ یوٚتھ سپدن سرفراز، عجز و نیاز، عجز۔ آسہِ میون کار، آسہِ۔ آسہِ۔ فِکِر ذِکِر چونُے آشکار نِہانو۔ پروردگار کٔرِو سارنٕے دیٖن دُنیا آباد۔ کینٛہہ جملہٕ کر تُہنٛدِس خدمتس منٛز عرض۔ منشی محمد علی، سون مرثی نگار، مصنف امہِ مرثی ہُنٛد، خدا کٔرِنس تُہنٛدٮ۪ن امواتن سان غریق بحر رحمت۔ پروردگار سٕنٛدِس دربارس منٛز یِتھ دعا منٛگان، اسہِ تہِ ہیٚچھناوان کِتھ کٔنۍ پزِ اسہِ پروردگار سٕنٛدِس دروازس پٮ۪ٹھ یُن۔ یِتھ کٔنۍ تُہۍ بخوٗبی یہِ کتھ چھِو زانان، سانہِ اکثر مرثین ہُنٛد آغاز چھُ گژھان اسمِ خداے سۭتۍ۔ یۄس تہِ مرثی أسۍ وٕچھان چھِ، تتھ چھُ آسان گۄڈٕ یا اللہ۔ البتہ کینٛژن مرثین چھُ بیٛاکھ ناو، سُہ چھُ ناو خداے سُنٛدُے آسان۔ سُہ کیٛازِ چھُ یِوان مصنف؟ کیٛازِ سُہ ناو، سُہ اسمِ مبارک چھُ مرثی ہٕنٛدِس موضوعس سۭتۍ آسان تعلق تھاوان۔ سُہ ناو یُتھُے أسۍ ہٮ۪وان چھِ، اکھ چھُ سُہ نامِ خدا، بیٚیہِ چھُ تَمہِ سۭتۍ عظمتِ خدا ظٲہِر گژھان۔ کیٛازِ اَسہِ چھُ قرآن وَنان، اَسہِ چھُ معصومیٖنن ہٕنٛز فرمٲیش، خدایس دِیِو آلو تِمو ناوو سۭتۍ یِم اسماء الحسنیٰ چھِ۔ امام جعفر صادق علیہ السلام فرمان، اکھ گٔے اسماء الحسنیٰ یِم أسۍ ونان چھِ، بیٚیہِ گٔے اسماء الحسنیٰ تِم ناو یِم سۭتۍ سۭتۍ خدا صٲبٕنۍ عظمت آسن بیان کران۔ تِموٕے منٛز اکھ ناوا ہیوٚت مصنفن، بے نیازا، یعنی سُہ خدا ییٚمِس نہٕ کٲنٛسہِ ہُنٛد حاجتٕے چھُ، یُس بے نیاز چھُ۔ دپان چھُس، پروردگار، بہٕ چھُس حاجت مند۔ پرٛٮ۪تھ ساتن ضروٗرت چٲنی۔ لہذا چھُسے بہٕ دروازس پٮ۪ٹھ آمُت۔ مےٚ ترٛاو تہٕ پننہِ لطفٕچ نظر، مےٚ پٮ۪ٹھ ترٛاو تہٕ نظرِ کرم، یُس نظرِ کرم مےٚ کامیاب کرِ۔ کیٛازِ ژٕ چھُکھ بے نیاز، ژےٚ چھُے نہٕ پانس کانٛہہ حاجت، مگر بہٕ چھُس حاجت مند۔ اَمہِ مطلب گوٚو، اگر انسان حاجت مند چھُ، یہِ چھا أمۍ سٕنٛز پستی؟ ہاں، دُنیا باپتھ چھس پستی، مگر اگر خدایس برونٛہہ کنہِ یی حاجت مند لٲگِتھ، اتہِ چھس نہٕ پستی کینٛہہ، اتہِ چھُس عزت۔ توے چھُ مولا امیر المومنین علیہ السلام فرمان، پنُن حاجت گژھِ تس نِش نیُن یُس پانہٕ بے نیاز آسہِ، ییٚمِس نہٕ حاجت آسہِ۔ فرمان، اگر ژٕ بدل کٲنٛسہِ نِش نِکھ حاجت، زٕ چیٖز میلنَے تَتہِ، حتماً میلنَے، یعنی اَتھ چھُنہٕ شکٕے۔ کیٛاہ زٕ چیٖز؟ اگر حاجت أمۍ کوٚڑُے، چھے أمۍ سٕنٛز مِنت، چھے أمۍ سُنٛد احسان۔ اگر حاجت کوٚڑنَے نہٕ، گژھکھ شرمندٕ۔ فرمان، وٲحد چھےٚ ذاتِ پروردگار، ییٚتہِ نہ شرمندگی چھےٚ نہ احسانٕے چھُ۔ اوٚتتھ حاجت ہٮ۪تھ گژھنُے چھُ افتخارٕچ کتھ۔ توے چھُ جایہِ جایہِ اَسہِ آمُت وننہٕ، دعا، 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 دعا۔ سُہ دعا کیٛاہ چھُ؟ دعاہُک اصلی معنی چھُ یی، خدایس برونٛہہ کنہِ پنُن پان محتاج زانُن۔ ییٚلہِ محتاج زون، سُہ بے نیاز خدا چھُ پتہٕ نعمت ہا عطا کران، رحمت سۭتۍ مالا مال کران۔ خدایا، شبی چھِ أزکہِ دۄہُک، کیٛازِ ماہِ ذی الحجٕکۍ گۄڈٕنِکۍ یِم 10 دۄہ، یِم چھِ تیٖتۍ عظیٖم۔ قرآنِ مجیدس منٛز چھُ یِمن دۄہن ہُنٛد ذِکر۔ خدایا، واسطہٕ چھِ یِمنٕے دۄہن ہُنٛد۔ بیٚیہِ چھِ واسطہٕ رحمت للعالمین۔ از کر یہِ مجلس رحمت سۭتۍ مالا مال۔ یِم حاجت ہٮ۪تھ آیہِ چٲنِس دروازس پٮ۪ٹھ۔ خدایا، شفیع چھِ انا حضرت زہرا۔ ییٚتہِ مجلس منٛز کرُکھ نام بہ نام حاجت روا۔ صلوات۔ توے مصنف ونان، مےٚ پٮ۪ٹھ کر نظرِ کرم۔ کیٛازِ؟ یُتھ سپدٕ سرفراز، یُتھ بہٕ چانہِ نظرِ رحمت سۭتۍ سرفراز گژھٕ، کامیاب گژھٕ۔ کامیابی ہُنٛد مطلب آسہِ نہٕ یہِ کہِ بہٕ گژھٕ تکبرُک شکار۔ کامیابی ہُنٛد مطلب آسہِ نہٕ یہِ کینٛہہ کہِ بہٕ مٔشراوَتھ ژٕ، نہ۔ سۄ کامیابی یۄس میٲنِس وجوٗدس منٛز اثر ترٛاوِ۔ کُس اثر؟ عجز و نیاز آسہِ میون کار۔ بہٕ آسہٕ چٲنِس دربارس منٛز صرف عجز و زٲری تہٕ انکسٲری پیش کران۔ کیٛازِ؟ عجز و زٲری تہٕ انکسٲری یۄس چھےٚ، امہِ سۭتۍ چھُ پروردگار سٕنٛدِس دربارس منٛز دۄہ کھۄتہٕ دۄہ نعمتن منٛز، رحمتن منٛز، علمس منٛز، معرفتس منٛز اضافہٕ گژھان۔ آسم فکر ذکر چونی نہان و آشکار، میون ظٲہر تہٕ میون باطن یہِ آسہِ کُنُے۔ یعنی ظٲہرن تہِ آسہٕ بہٕ چونُے ذکر پران، باطنن تہِ آسہٕ بہٕ چونُے ذکر پران۔ ییٚلہِ جلوتس منٛز گژھٕ لوٗکن منٛز، تتہِ تہِ آسم فکر چٲنی، تتہِ تہِ آسم بزبان ذکر چونُے۔ ییٚلہِ تنہا روزٕ، تتہِ تہِ آسہٕ محو چٲنسٕے ذکرس منٛز، تتہِ تہِ آسم فکر کہِ ژٕ کِتھ کٔنۍ کرتھ رٲضی تہٕ رضا۔ بلکہ تنہائی متعلق چھُ زیادٕ تاکید معصومینو کوٚرمُت، خصوصاً مولا امیر المومنین علیہ السلام فرمان، ییٚلہِ تنہٲیی منٛز آسکھ، اتتھ ٲسۍ زِ زیادٕ پرہیز کران گۄناہو۔ کیٛازِ تنہٲیی منٛز اگر گۄناہ گژھِ، أسۍ چھِ دَپان، وَلہٕ کٕہٕنۍ چھُنہٕ وٕچھان۔ اور مولا علی علیہ السلام فرمان، زیادٕ گژھِ پرہیز کرُن، زیادٕ گژھِ محتاط روزُن تنہٲیی منٛزٕے، کہِ میانہِ اتھٕ گژھِ نہٕ گۄناہ یُن۔ عرض کوٚرہس، آ، کیازِ؟ دوٚپُکھ، اتھ چھُ وجہ، تنہٲیی منٛز چھُو تۄہہِ گواہ خۄدا۔ یاد تھٲیزِ، أزیُک چھُے سُہ گواہ، پگہُک چھُے سُہ فٲصلہٕ دِنہٕ وول۔ گوٚو، ییٚمہِ سُہ پانہٕ وٕچھُو گۄناہ کران، تٔمِس چھُنہٕ وۄنۍ گواہ ضروٗرت۔ دوٚپُن، اَمہِ وقتُک چھُے گواہ، پگہُک چھُے قٲضی فٲصلہٕ۔ تَوَے زیادٕ تاکید تنہٲیی۔ کیٛازِ؟ ییٚلہِ اِنسان سٕنٛز تنہٲیی پاک آسہِ، جلوتس منٛز آسہِ تَمہِ کھۄتہٕ زیادٕ پاک تہٕ پاکیٖزٕ۔ سُے گوٚو نہان و آشکار۔ یہِ وَنان مُصنِف، آسٮ۪م فِکر ذِکر چونُے نہان و آشکار۔ مےٚ آسہِ فِکر تہِ چٲنی، مےٚ آسہِ بر زبان ذِکر تہِ چونُے، تٔتھۍ ذِکرس منٛز آسہٕ بہٕ ہمیشہٕ مشغوٗل۔ خدا کٔرِن ییٚمہِ مجلسہِ پاس اَسہِ سارنٕے اَمہِ توفیٖق عطا۔ سوٗزِو اَکھ صلوات۔ سوٗزِو اَکھ زٕ دٲیرٕ تھوٚد پَہَم۔ کینٛہہ جملہٕ قرار۔ پروردگار تھٲیِن تُہُنٛد خانہٕ ہمیشہٕ آباد۔ ونہا حمود خاندان اندر، ونہا حمود خاندان اندر۔ ہدیہ محقر کردم قبول یہ ہدیہ۔ کٔرِو اَتھٕ نٮ۪بر، بخش تمام رو، بخش۔ خدا کٔرِنو مےٚ سان حقیٖقی عزت تہٕ آبرو عطا۔ خدایا، زحمت ما گژھِ یِم دہان مُزرِو تُہۍ تہِ۔ ونہا حمود خاندان اندر، ونہا حمود خاندان اندر۔ ہدیہ محقر کردم قبول یہ۔ بخش تمام رو بخش۔ خدایا، مےٚ تہِ چھُ شعوٗر، یِم چٲنۍ حامد چھِ، یِمو پنُن شاہ کھالُن تہٕ والُن چانہِ اسمٕچ تسبیح بنوو۔ مےٚ تہِ چھُ شعوٗر، تِمنٕے سۭتۍ بہٕ تہِ ہسا چون حمد ونان۔ مگر خدایا، تِمو ییٚلہِ چون حمد ووٚن، تِم آیہِ ہدیہِ ہٮ۪تھ۔ تِمو دِژ قۄربٲنی، زُوٕچ قۄربٲنی، مالٕچ قۄربٲنی، عیالٕچ قۄربٲنی، نفسانی خواہشاتن چوٗرُکھ ہوٚٹ۔ صرف تھوٚو خیال چانہِ رضہُک، ادٕ ہیٚکۍ بٔنِتھ تِم چٲنۍ حٲمِد۔ أمۍ ادٕ کوٚرُکھ چون حمد۔ خدایا، بہٕ تہِ ونہٕ ہا تِمنٕے سۭتۍ چون حمد، مگر مےٚ چھُنہٕ تیُتھ ہدیہ کٕہٕنۍ۔ مےٚ نِش چھُ فقیٖر یہِ ہدیہ۔ اگر ژٕ مےٚ یہِ قبوٗل کرکھ، دۄن عالمن منٛز میلہِ مےٚ عزت۔ عبادت، پروردگار سٕنٛز کَرٕنۍ اطاعت۔ یہِ ٲسۍ تن کمٕے تہِ، مگر یہِ کمٕے، یہِ چھِ انسانس تھٔدِس مقامس پٮ۪ٹھ واتناوان۔ کۄس عبادت؟ گۄڈے کوٚرُن عرض، یتھ عبادت منٛز فکر آسہِ۔ یۄس عبادت مالا مال آسہِ چانہِ معرفت سۭتۍ، یۄس عبادت عادت آسہِ، بلکہِ یۄس پاکیزگی سۭتۍ لبریز آسہِ۔ سُہ ؤنِو تُہۍ، سُہ کیٛازِ گژھِ سۄ اطاعت؟ یعنی أسۍ چھِ نماز تہِ پران، گۄناہ تہِ پران۔ حالانکہ اَسہِ چھُ قرآن وَنان واضح الفاظن منٛز، "إن الصلاة تنهى عن الفحشاء والمنكر"۔ یہِ نماز گژھی ژےٚ رُکاوٕنۍ کَمہِ نِش؟ بُرٲیی نِش۔ مگر اگر ژٕ دَپَکھ نماز تہِ چھِ پران، بُرٲیی تہِ چھِ کران، اَمیُک مطلب گوٚو نماز چھَنہٕ سٲنۍ صحیح، اَسہِ چھَنہٕ فِکرِ تٔرمٕژ نماز کِہیٖنۍ۔ تَوَے ووٚنُم سۄ اطاعت۔ اطاعت اَسہِ پٔزۍ پٲٹھۍ گۄناہو نِش پتھ تھایہِ تہٕ سٲنِس وجوٗدس پاک پاکیزٕ بناوِ۔ سُے چھُ ہدیہ محقر، سُے چھُ حقیٖر ہدیہ۔ کیٛازِ؟ پروردگارس برونٛہہ کنہِ اگر بوٚڑ ہدیہ تہِ آسہِ، خۄدا چھُ تیوٗت بوٚڑ، سُہ بوٚڑ ہدیہ تہِ چھُ اتہِ حقیٖرٕے گژھان۔ بخش تم۔ ییٚتہِ تہٕ خۄدایہِ عزت تہٕ انشاءاللہ اَسہِ سارنٕے دی عزت تہٕ آبرو۔ کیٛازِ؟ خۄدایا، اَتھٕ تُلیوٗم نا تھوٚد، دُعا چھُ مُصنفن منٛز۔ چھم اُمید بخششا، چھم اُمید یُتُے پیشکشا وۄنۍ یُتُے۔ اَتھن اندر چھُم اَتھٕ۔ بہٕ چھُس چٲنِس دروازس پٮ۪ٹھ آمُت یہِ اُمید ہٮ۪تھ کہِ ژٕ کرکھ مےٚ مغفرت، ژٕ ترٛاوکھ مےٚ نظرِ رحمت۔ کیٛازِ؟ چانہِ دروازٕ پٮ۪ٹھ چھُنہٕ آز تام کانٛہہ خٲلی درٛامُت خۄدایہِ۔ لہذا یہِ چھُ نامُمکِن بہٕ کیٛاہ نیرٕ خٲلی۔ بہٕ چھُس اُمید ہٮ۪تھ آمُت۔ تہٕ یِم اُمید ہٮ۪تھ چٲنِس دروازس پٮ۪ٹھ یِوان، ژےٚ چھُکھ ووٚنمُت، "لا تقنطوا من رحمة الله"۔ ژٕ چھُکھ تِم رحمت سۭتۍ مالا، اَسہِ تہِ گٔے مالا مال۔ چھم اُمید بخششا، چھم اُمید یُتُے پیشکشا وۄنۍ یُتُے۔ اَتھن اندر چھُم اَتھٕ۔ سوٗزِو صلوات۔ ہیٚچھناوان یِم مرثی اَسہِ، ہیٚچھناوان یِم مجالس اَسہِ کہِ دوٗر چھُنہٕ گژھُن خۄدایَس نِش۔ کیٛازِ یِم مرثی، یہِ چھُ ذٔریعہٕ، اَمہِ سۭتۍ چھُ أسۍ گژھان قربِ الہی حٲصِل۔ اَمہِ سۭتۍ چھُ اَسہِ دِلس منٛز عشقِ رسول گزان۔ اَمہِ سۭتۍ چھُ دِلس منٛز اَسہِ حسینیتُک بہار یِوان۔ خدایا، یِم یِمن مجالسن ہُنٛد اہتمام کران، بپاسِ خانہ نبوت یِہِنٛدۍ خانہٕ تھاو ہمیشہ آباد۔ کوٗشِش چھِ کرٕنۍ اَتھ مقصدس تام واتنس۔ یہِ مقصد مصنف ونان پروردگار سٕنٛدِ اطاعتُک۔ کیٛازِ چھے آمُت چٲنِس دروازس پٮ۪ٹھ اُمید ہٮ۪تھ؟ اَتھ چھُ وجہ۔ البتہ یہِ چھُ وجہ کرٛیکہِ منٛزے ووٚنمُت۔ اَتہِ چھِنہ روٗزِو تُہۍ تہِ تھوٚد پَہَن، وَنہٕ بہٕ پانَے وۄنۍ، تۄہہِ چھُ آوازِ سۭتۍ آواز دِنۍ۔ پروردگار کٔرِو یِمن دہانن رٲچھ تہٕ رفاقت۔ چانہِ درگاہہِ حٲجبا چھُنہٕ۔ خدا کٔرِو دیٖن دُنیا آباد۔ بہٕ اوسُس غلط فہمی منٛز، بہٕ اوسُس دَپان، ظٲہِر چھُ مےٚ پانسٕے وَنُن، مگر بہتریٖن کوٚروٕ تۄہہِ۔ اَتھ کٔرۍنو پروردگار اجرِ عظیٖم عطا۔ بیٚیہِ ووٚن سٲری یُس یَتَن چھُ، حاجبا چانہِ درگاہہِ چھُنہٕ۔ شاہ و گدا چھُ برابر اَتہِ شاہ و گدا۔ زمان بآواز بلند صلوات۔ شاہ و گدا چھُ برابر اَتہِ شاہ و گدا۔ نِوان فیض عام و خاص، عام و خاصے چانہِ عام و پروردگار، ییٖژاہ ذات چٲنۍ عظیٖم ٲسِتھ، کانٛہہ پردٕ چھُنہٕ حٲیِل چٲنِس بارگاہس۔ کیٛازِ دُنیاہس منٛز ییٚمِس تہِ بادشاہس نِش، امیٖرس نِش اَسہِ گژھُن آسہِ، أمۍ چھُ آسان تھوٚومُت ڈیڈبان۔ یہِ ڈیڈبان گژھِ گۄڈٕ دیُن اجازت، یا أزکٮ۪ن الفاظن منٛز أمِس گژھِ آسُن اپوینٹمنٹ، نتہٕ ترٛاونس نہٕ۔ مگر پروردگار سُنٛد ذات، ییٚمۍ سورُے عالم پٲدٕ کوٚر، فرمان، چانہِ درگاہہِ چھُنہٕ حاجبا، اَتہِ چھُنہٕ کانٛہہ پردٕ حٲیِل بندس تہٕ معبودس درمیان۔ بظٲہِر چھُ پردٕ ہا، یعنی تِمن پردن چھُنہٕ شُمارٕے، مگر ییٚلہِ اِنسان تٔمۍ سٕنٛز عبادت چھُ کران، پردٕ چھِ رس رس پانے تھوٚد وۄتھان۔ پتہٕ یُس پرٛٮ۪تھ آنہٕ روزِ پتہٕ عبادتھٕے کران، سُہ چھُ واتان اتھ کمالس۔ کتھ کمالس؟ فرمو صاحبن، ناو ہٮ۪مہٕ نہٕ بہٕ، وٕچھ تۄہہِ تریا فِکرِ۔ لو کشف الغطاء۔ صاحبن فرمو، خدایس تہٕ مےٚ درمیان اگر پردٕ ہا تہِ یِیہِ، تو پتہٕ رژھا نہ گژھِ کمی میٲنِس ایمانس، نہ گژھِ اضافہٕ۔ یہِ صاحب چھُ عارفن ہُنٛد سردار حیدر کرار۔ خدایا، یہِ سون صلوات درود پرُن کر قبول۔ دپان یِم پردٕ چھِ تھوٚد وۄتھان، ییٚلہِ انسان پروردگار سٕنٛز عبادت چھُ کران، اطاعت چھُ کران۔ توے سون مصنف منشی محمد علی ونان، خدایا، چانہِ درگاہ کانٛہہ پردٕ چھُنَے۔ برابر اتہِ شاہ و گدا۔ اتہِ چھِ فقیرس تہِ سۄے نظر، غریبس تہِ سۄے نظر۔ خدایس برونٛہہ کنہِ چھُنہٕ امیر غریب، خدایس برونٛہہ کنہِ چھُنہٕ سیاہ سفید۔ ہاں، اکھ امتیاز چھُ، یہِ گژھِ یاد تھاوُن۔ اکھ فرق چھِ۔ سُہ ووٚن قرآنن، "ان اکرمکم عند اللہ اتقاکم۔" یِمن منٛز یوٗتاہ خوفِ خدا، یِم ییٖتیٛاہ متقی، تِم تیٖتیٛاہ نزدیٖک پرور۔ گوٚو تقویٰ سۭتۍ چھِ أسۍ نزدیٖک گژھان خدایس۔ البتہ فرق چھُنہٕ خدا کران، برابر اتہِ شاہ و گدا۔ بقول علامہ اقبال، ایک ہی صف میں کھڑے ہوئے محمود و ایاز۔ محمود اوس بادشاہ، ایاز اوس غلام۔ مگر ییٚلہِ خدایس برونٛہہ کنہِ یِم یی ہن، ایک ہی صف میں، اتہِ اوس بادشاہ تہِ تٔتھی، غلام تہِ تٔتھی، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ یہِ چھُ اَسہِ ہمیشہِ تھاوُن یاد کہِ پروردگار سٕنٛز اطاعت چھِ کمالس واتناوان۔ توے فرموون برابر اتہِ شاہ و گدا، نِوان فیض عام خاص، خاصن تہِ چون فیض میلان، عامن تہِ چون فیض میلان۔ کتہِ؟ چانہِ عام و خاصے، چانہِ رحمت کہِ دواخانہٕ منٛز۔ دٔپِس خدایا، أسۍ تہِ چھِ آمٕتۍ آز چٲنِس دواخانس منٛز۔ شفیع چھِ اَنان رحمت للعالمین۔ از کر سانٮ۪ن دادٮ۪ن دوا۔ از کر سٲنۍ حاجت روا۔ یۄس مشکلات خدایا، شفیع چھِ مشکل کشا، امیر المومنین۔ ییٚتھۍ مجلس منٛز کرُس مشکل آسان۔ یِمن پریشانی بحق حضرت زہرا، تِہنٛز پریشانی کر دوٗر۔ یِمن غم بپاس حضرت زہرا، تِہنٛدٮ۪ن غمن کر شٲدی۔ اصل وعدہ سُہ۔ تُہۍ چھِو زانان، یہِ چھِ سۄ مارسی، یہِ چھِ مارکن منٛز واریاہ کم یِوان پرنہٕ۔ کُٹھٮ۪ن منٛز چھِ اکثر مومنیٖن پران۔ ییٚمے کتھِ موٗجوٗب یہِ چھِ تھوڑا تھٔز پہن۔ اس لیے کرٕ بہٕ التماس سارنٕے، یُس ییٚتٮ۪تھ چھُ، دہان مُژرٲیزیو۔ خدایا، خٲلی چھُنہٕ کانٛہہ ذرا، صلوات پٔرِو۔ خٲلی چھُنہٕ کانٛہہ ذرا۔ دین دنیا آباد۔ حضرت زہرا چھم گواہ، روح أمِس مصنف سُنٛد آسہِ شاد۔ بیٛاکھ کتھ چھس، واریاہ چھُنہٕ کانٛہہ ذرا، کانٛہہ ذرٕ کائناتُک چھُنہٕ خداے۔ تفاوت نہٕ ذرا، عام چون احسانے، یتھ ذرس منٛز نہٕ ژےٚ پنُن احسان چھُ تھوٚومُت۔ ذرٕ ذرٕ بٔرِتھ خداے سٕنٛدِ احسان سۭتۍ۔ دوٚپُس، ییٚلہِ ذرٕ چھِ بٔرِتھ احسان سۭتۍ، أسۍ کوٚت گژھو وۄنۍ؟ أسۍ کوٚت گژھو وۄنۍ؟ اَسہِ تہِ ترٛاو احسانٕچ نظر۔ اگر اَسہِ عمل چھَنہٕ، اگر اَسہِ عمل چھَنہٕ، بے شک، مگر ژےٚ چھی قسم رسول خداے۔ مناجات امیر المومنین، یِم نا یِم زوار پران چھِ مسجد کوفہس منٛز، اکھ زٕ جملہٕ تَمِکۍ۔ مولا ونان، خدایا، بہٕ چھُس بوٚڑ، ژٕ چھُکھ بوٚڑ، بہٕ چھُس لۄکُٹ۔ مولا ونان، ژٕ چھُکھ بوٚڑ، بس بٔڑِس پزِ نا لۄکٹِس پٮ۪ٹھ رحم کرُن۔ اے مولا ونان، خدایا، ژٕ چھُکھ بادشاہ، بہٕ چھُس فقیٖر۔ بس بادشاہس پزِ نا فقیٖرس مدد کرُن۔ خدایا، بس تہِ چھِ یِمنٕے مناجاتن۔ ییٚمۍ ییٚتٮ۪تھ اکھ تُلہِ یَس حاجتاش، مےٚ ما چھُ پتہ کیٛاہ چھُ۔ بس دعا کر، استاد چھُس بس۔ شفیع چھے حضرت زہرا، ییٚمہِ مراد یِمو مومنو اتھٕ تُلۍ۔ شفیع چھی گُلۍ امام زین العابدین، یِم زندانہِ شامس منٛز وسان ٲسۍ۔ خدایا، ییٚمہِ مراد تُلِتھ سُہ مراد کرُکھ عطا۔ کٔرِو حض وۄنۍ، خٲلی چھُنہٕ کانٛہہ ذرا، تفاوت نہٕ ذرا۔ خدایا، سبحان اللہ۔ گرٕ میون لٔگنو، جوٲنی میٲنۍ لٔگنو اتھ پرنس۔ عام چون احسانے، اسہِ نے احسان کرکھ تہٕ بنہِ کیٛاہ؟ گژھو کوٚت أسۍ؟ ژےٚ ورٲے گژھو کوٚت أسۍ؟ اگر بیٛاکھ بادشاہ آسہِ ہا، تٔمۍ سٕے نِش گژھٕ ہاو۔ مگر مولا فرماوان، دعائے کمیلس منٛز خدایس برونٛہہ کنہِ کران عرض، خدایا، وۄنۍ ژلہٕ ہا بیٚیِس بادشاہس نِش، مگر لا یمکن الفرار من حکومتک۔ یہِ چھا ممکن چانہِ حکومت نِش ژلہِ کانٛہہ؟ یوٚتَتھ تہِ گژھِ، تَتہِ چھَس چٲنی بادشاہت۔ لہذا چھُ بہتر أمِس بادشاہ خداے سٕنٛز اطاعت، یُتھ پرٛٮ۪تھ جایہِ تٔمۍ سُنٛد سایہِ میلہِ۔ یوٚتَتھ تہِ گژھو، سایہِ میلہِ۔ مُصنفن ووٚن، دعا کٔرِو نا اَتھٕ نٮ۪بر۔ ترٛےٚ سفیر چھُ مجلِس منٛز، تُہنٛدِ سۭتۍ گژھِ اَسہِ دعا قبوٗل۔ خاکس نظرا کر تہٕ مےٚ مُشتِ خاک۔ عینہِ نظرا یُتھ لاب۔ ہے، کیٛاہ کرِ یِمن عزیزن؟ آواز چھِ، ذاکر چھُ، گُزٲرِش۔ خدایا، شفیع چھے حضرت زہرا، یس مشکلات تس کر مشکل آسان۔